اخلاص تروح شو مشى برابر نا برابر اكل سكت انت شو من ايش بيه ايش بيه غريو مےٚ چھُ ناو مُشتاق احمد بٹ بہٕ روزان ییٚتہِ سُرگافارِ روزان بہٕ مےٚ زانن کورِ ہُنٛد ناو چھُ مےٚ مرجاوا مےٚ زانن وارِ تمام بہٕ چھُس سارنٕے کران گُزٲرِش مےٚ چھُ گۄڈٕنیٚتھ یہِ کرُن قۄربان اوٗنٛٹ حظ بہٕ چھُس سارنٕے کران ییٚمِس شوق آسہِ وٕچھُن اوٗنٛٹ وٕنہِ چھُ دہ دۄہ یِن ییٚمِس وٕچھُن آسہِ سیٖن تہِ وٕچھُن اوٗنٛٹ حظ یہِ درٛوزِ آرمی رِکارڈ أمۍ نہ روٚٹُے چون اکھ لچھ تٕرٛہ چھو مُشا برابر نا برابر اکہِ لٹہِ ژےٚ کَتہِ اوٚنُتھ یہِ مےٚ چھِ ییٚتہِ بیٚہتھ یہِ چھِ بیٚہتھ گۄڈٕ مےٚ چھِ سر باسان فوٹو